اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين وأذل الكفر والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. اَپزِس دُنیاہس موبر یس تَے برونٛٹھ چھے تۭر تَے کُٹھشُن واو۔ اَپزِس دُنیاہس موبر یس تَے برونٛٹھ چھے تۭر تَے کُٹھشُن واو۔ نۄشہِ کوٗر شُرۍ بٲژ برنے یس تَے، مگر یُس کرِ گُنگُل تہٕ سُے کرِ کرٛاو۔ یہِ ووکھ سونتَے تہِ لونہٕ خردَے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ واجب الاحترام علماء کرام، نظماء ضلع جمعیہ و تحصیل جمعیات، سامعین و سامعات، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار تعریفاتن، تحمیداتن، تسبیحاتن، تمجیداتن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات تمام رب العالمین سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیدنا ابو امامہ الباہلی، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، امام طبرانین اونمُت اور شیخ البانین دیُتمُت صحیح قرار، اذا اراد اللہ بعبد خیرا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ چھُ خٲر یژھان، طہرہ قبل موتہ، أمِس چھُ پاک کران پروردگار موتہٕ برونٛٹھ۔ شارحینو کوٚر شرح، من الذنوب والمعاصی، أمِس بندس چھُ گۄناہو تہٕ معصیت نِش مرنہٕ برونٛٹھٕے پاک و صاف کران پروردگار۔ رۄبا، یہِ انعام کر یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، سانٮ۪ن اولادن عطا۔ قالوا وما طهور العبد۔ ییٚلہِ یہِ حدیث بوٗز صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو، عرض کوٚرُکھ، وما طهور العبد، بندٕ سٕنٛدِ طہارت نِش تہٕ پٲکی نِش کیٛاہ چھُ مراد؟ فرمووُکھ، قال عمل صالح۔ اکھ مراد چھُ امہِ نِش اعمال صالحات، یلہمہ ایاہ، یُس الہام چھُ کران پروردگار أمِس بندس امہِ ساتہٕ، حتی یقبضہ علیہ، امہِ برونٛہہ کہِ أمۍ سُنٛد روح چھُ قبض یِوان کرنہٕ، امہِ برونٛہہ چھُ أمِس اعمال صالحاتن ہُنٛد الہام تراوان پروردگار۔ الہام گوٚو اعلام الخفی بہا یلقی فی النفس القاء۔ الہام گوٚو أمۍ سٕنٛدِس دِلس چھُ پروردگار سۄ کیفیت کران عطا، سُہ سونٛچ بِچار کران عطا، سۄ تڑپ کران عطا، سُہ شوق کران عطا۔ یہِ چھُ اعمال صالحاتن ہُنٛد سنٛز کران، اہتمام کران قبرِ وسنہٕ برونٛٹھ، موتس سۭتۍ ملاقات کرنہٕ برونٛٹھ۔ أمۍ سٕنٛدِس دِلس چھِ کیفیت سۄ گژھان طٲری۔ یہِ چھُ دپان، میانہِ زندگی منٛز گوٚژھ اکھ عظیم الشان جامع گژھُن تعمیٖر۔ أمِس چھِ دِلس کیفیت تراوان پروردگار۔ یہِ چھُ دپان، میانہِ ذٔریعہٕ گوٚژھ گیٹ وے آف کشمیٖرس نِش اکھ مسافر خان گژھُن تعمیٖر۔ أمِس چھُ دِلس الہام تراوان پروردگار۔ یہِ چھُ دپان، میانہِ ذٔریعہٕ گوٚژھ بیت المال ترقی لبُن، ییٚتہِ بہٕ یتیٖمن، ییٚتہِ بہٕ مسکیٖنن، ییٚتہِ بہٕ غریٖبن، ییٚتہِ بہٕ مۄنڈن، ییٚتہِ بہٕ بیمارن، ییٚتہِ بہٕ لاچارن، ییٚتہِ بہٕ پتھر پیٚمتٮ۪ن معاونت کرہا، تِمن داد رسی کرہا۔ کیازِ دیٖن چھُنہٕ صرف نمازٕے یوت، دیٖن چھُنہٕ صرف روزدٲری ہُنٛد ناو۔ بیان کوٚر ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ مسلم شریف کہِ حوالہ، قیامت گژھِ بپا۔ ان اللہ عز وجل یقول یوم القیامہ، قیامت گژھِ بپا، پننِس بندس کُن گژھِ مخاطب پروردگار۔ کیٛاہ ونٮ۪س؟ یابن آدم، اے اولاد آدم۔ أسۍ تہِ چھِنا تٔتھۍ منٛز؟ تٔتھۍ منٛز چھا؟ کلکم بنو آدم و آدم من تراب۔ قاضی گُنڈ کِس یتھ جامع مسجد ہٕنٛدِس صحنس اندر تشریف تھاون والیو، فرماون محمد رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ اولاد آدم۔ آدم علیہ السلام چھُ میٚژِ نِش پٲدٕ کرنہٕ آمُت۔ کوئی بڑا نہیں ہے، کوئی چھوٹا نہیں ہے۔ یابن آدم، أمِس اولاد آدمس کُن گژھِ متوجہ مخاطب پروردگار۔ کیٛاہ ونٮ۪س؟ استطعمتک فلم تطعمنی۔ اے اولاد آدم، مےٚ منجاو مےٚ کھٮ۪ن مگر بہٕ کھیوتھس نہٕ کینٛہہ۔ اے اولاد آدم، مےٚ منجاو مےٚ غذا مگر مےٚ دیُتُتھ نہٕ غذا کینٛہہ۔ قال یا رب کیف اطعمک وانت رب العالمین۔ پروردگار، بہٕ کِتھ پٲٹھۍ کھیاوہاتھ؟ ژٕ چھُکھ رب العالمین، ژٕ چھُکھ کھٮ۪ن چٮ۪ن نِش پاک تہٕ منزہ۔ پروردگار، أمۍ سوالن کوٚرُس بہٕ پریشان۔ بہٕ کِتھ پٲٹھۍ کھیاوہن پنُن پالن ہار؟ ژٕ چھُکھ رب العالمین، ژٕ چھُکھ کھٮ۪ن چٮ۪ن نِش پاک تہٕ منزہ۔ قال اما علمت انہ۔ اے قاضی گُنڈس اندر، وٕنکیٚنس اجتماعس اندر پنٕنۍ لمحات بسر کرن والیا، ژےٚ اوسُے نہٕ معلوم۔ فلٲنۍ میون بندٕ چھُ فاقہٕ کشی اندر، فلٲنۍ میون بندٕ چھُ لاچٲری اندر، فلٲنۍ گرٕ وول چھُ کمزوری اندر، نوتوانی اندر۔ فلم تطعمہ، ژےٚ چھُتھ نہٕ تٔمۍ سٕنٛدِ کھیاوناونُک کوٚرمُت انتظام۔ اما علمت انک لو اطعمتہ۔ ژےٚ اوسُے نہٕ کٲنٛسہِ واز پوٚرمُت، ژےٚ اوسُتھ نہٕ یہِ حدیث مبارک زانٛہہ بوٗزمُت۔ ژےٚ اوسُتھ نہٕ یہِ آواز تبلیغ زانٛہہ بوٗزمُت۔ فرماوان چھِس، اما علمت انک لو اطعمتہم۔ ژےٚ اوسُتھ نہٕ زانٛہہ یہِ واز بوٗزمُت؟ یِہوٚے واز یی یتھ جامع مسجد الفرقانس منٛز پرنہٕ۔ دٔپِو انشاءاللہ، انشاءاللہ۔ ژےٚ اوسُے نہٕ یہِ معلوم، اگر ژےٚ یہِ میون کمزور بندٕ کھیایاتھ، ژٕ کیٛاہ کرِہکھ کٲم؟ لوجدت ذلک عندی۔ ژٕ لبہن تیٚلہِ أمۍ سٕے بندس نِش ذاتِ پاکہِ حضرت اللہ۔ سون چھُ اعتقاد، الرحمن علی العرش استوی، رب چھُ مستوی علی، مگر حدیثس اندر کیٛاہ وننہٕ؟ اگر ژےٚ یہِ بچھِ یوت کھیایاتھ، اگر ژےٚ یہِ فاقہٕ کش کھیایاتھ، ژٕ لبہن أتھی پروردگار۔ رب کرِہی پنٕنۍ رحمت عطا، رب کرِہی پنُن مدد عطا، رب کرِہی پنُن کرم عطا، رب کرِہی پنُن فضل عطا، رب کرِہی پنُن احسان عطا، رب کرِہی پننہِ مغفرت سۭتۍ مالا مال۔ یہِ مسجد چھنہٕ مسجدٕے یوت، مےٚ کُن تھٲیزیو خیال۔ یہِ مسجد چھِ اکھ انسٹیٹیوٹ، یہِ مسجد چھُ اکھ سُہ ادارٕ، یتھ ادارس اندر أتھۍ کردارس کُن، أتھۍ گفتارس کُن، أتھۍ رفتارس کُن، أتھۍ اخلاقس کُن مسلمان یِن متوجہ کرنہٕ۔ کیازِ أمِس یی وننہٕ، ژٕ چھُکھ ذمہ دار، ژےٚ تہٕ مےٚ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم بروایت عبداللہ ابن عباس رضی اللہ عنہما۔ وارٕ تھٲیزیو توجہ۔ واز چھُو تُہۍ بوزنٕے، مگر آز تھٲیزیو زیادٕ پہن توجہ۔ لیس المؤمن، کینٛہہ چھُو نہٕ ایمان کِس دعوہس منٛز مکمل، کینٛہہ چھُو نہٕ ایماندارانہٕ کردارس اندر مکمل۔ الذی یشبع، یُس پانہٕ یٔڈ بٔرِتھ آسہِ کھٮ۪نہٕ وول، یُس پانہٕ ستو سِنیو آسہِ پننِس عیالس کھیاوناون وول، ژورو سِنیو آسہِ پننِس عیالس کھیاوناون وول، وجارہ جائع، مگر ہمسایہ آسہِ فاقہٕ، یہِ پٔرتن پانٛژھ وقت بجایہِ ستھ وقت نماز۔ کٔژ وقت؟ پانٛژھ وقت گٔے فرض، شیٚیِم گوس تہجد، سٔتِم گوس اشراق۔ لیس المؤمن الذی یشبع، چھُنہٕ ایمان کِس دعوہس منٛز توٚتام پٔزیور، یوٚتام پننی یوت شکم سیری کرِ۔ وجارہ جائع۔ اگر ہمسایو منٛز کانٛہہ شۄنٛگُس فاقے، اتھ راتس چھُس خطرٕ۔ اگر گُزریو، مکمل ایماندار کوٚر نہٕ بیان محمد رسول اللہ صلی اللہ علیہ۔ گوٚبرو، مےٚ کُن تھٲیِو توجہ۔ عبداللہ ابن عمر رضی اللہ عنہما، ژھاوٕج یِوان أمۍ سٕنٛدِس گرس منٛز ذبح کرنہٕ۔ کیٛاہ یِوان کرنہٕ؟ ژھاوٕج حض، ماز کھٮ۪نُک پیوٚمُت مال، ژھاوٕج یِوان ذبح کرنہٕ عبداللہ ابن عمر رضی اللہ عنہما سٕنٛدِس گرس اندر۔ یہِ وٕچھان ژھاوجہِ چھِ کھش کران۔ یہِ ونان کھش کرن والٮ۪ن تہٕ پننٮ۪ن احباب و اقاربن، مۄکلٲیِو ژھاوجہِ کھش کٔرِتھ، مۄکلٲیِو ژھاوجہِ مٕسلہٕ وٲلِتھ، مۄکلٲیِو ژھاوجہِ تان الگ الگ کٔرِتھ، مگر بہٕ چھُسو حکم کران، یہودی ہمساے چھُ، ییٚمہِ ژھاوجہِ ہُنٛد مازُک حصہٕ گژھِ ضروٗر واتُن یہودی ہمسایس تام۔ یہِ چھُ مسجدِ ہُنٛد پیغام۔ یہ نہیں دیکھا جائے گا یہاں کون سلفی ہے، یہاں کون حنفی ہے، یہاں کون مسلمان ہے، یہاں کون غیر مسلم ہے۔ ییٚتہِ آسہِ مسلمان سٕنٛدِ خٲطرٕ تہِ داد رسی ہُنٛد پروگرام، ییٚتہِ آسہِ غٲر مُسلِم سٲنۍ خٲطرٕ تہِ داد رسی ہُنٛد پروگرام۔ کلہیٖر وٲژ تحفةً عبداللہ ابن عمر۔ سٲری پٔرِو رضی اللہ۔ کیٛاہ وٲژ؟ کلہیٖر۔ عبداللہ ابن عمر رضی اللہ عنہما کرن بیان، اسہِ ووت ہفتے ماز کھٮ۪نس، مگر مےٚ چھُ باسان میٲنِس ہمسایس ووت میانہِ کھۄتہٕ زیادٕ وقت ماز کھٮ۪نسٕے۔ از چھُنہٕ اسہِ ضروٗری یہِ کلہیٖر ماز کھیوٚن، یہِ دِیِو میٲنِس ہمسایس۔ کٔمِس دِیِو؟ ہمسایس تام وٲژ کلہیٖر۔ ہمسایہِ دپان، مےٚ چھُ باسان یُس لرِ ہمسایہِ، أمِس ووت سانہِ کھۄتہٕ زیادٕ وق ماز کھٮ۪نسٕے۔ اسہِ چھُنہٕ ضروٗری از کلہیٖر ماز کھیوٚن، یہِ دِیِو ترٛیٚیمِس ہمسایس۔ ترٛیٚیمِس ہمسایس تام وٲژ کلہیٖر۔ یہِ دپان، نہ، ژوٗرمِس ہمسایس ووت سانہِ کھۄتہٕ زیادٕ وق ماز کھٮ۪نسٕے، یہِ دِیِو ژوٗرمِس ہمسایس۔ 11 گرن آیہِ کلہیٖر پھیٖرِتھ، بیٚیہِ وٲژ عبداللہ ابن عمر رضی اللہ۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ کٲنٛسہِ نہٕ واللہ مخالفت، کٲنٛسہِ نہٕ واللہ تحقیٖر، کٲنٛسہِ نہٕ واللہ تذلیٖل، کٲنٛسہِ سۭتۍ نہٕ واللہ حسد تہٕ عداوت۔ سارنٕے یی یِہوٚے پیغام پاونہٕ یاد۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ کیٛازِ؟ تُلۍ سفر کۭتیاہ بزرگو علمِ دیٖن حٲصِل کوٚرُکھ۔ بہٕ چھُس یہِ وننس منٛز حق بجانب۔ خبر زومبا علماء کرنا اتفاق، مگر بہٕ چھُس پننہِ طرفہٕ وننس منٛز سمجھان پنُن پان حق بجانب۔ شاید توٚگ نہٕ مےٚ پیغامِ اسلام لُکن تام واتناوُن۔ شاید توٚگ نہٕ مےٚ اسلامُک پیغام پانہٕ عملاوُن تہٕ اپناوُن۔ اگر مےٚ یہِ تتھ کردارس، گفتارس تہٕ اخلاقس منٛز آسہِ ہے پیش کوٚرمُت، تیٚلہِ چھُ سورُے دُنیا میون۔ تیٚلہِ چھُ سورُے دُنیا، تیٚلہِ چھُ سورُے دُنیا میون۔ تیٚلہِ چھُ مشرق تہِ میون، تیٚلہِ چھُ مغرب تہِ میون، تیٚلہِ چھُ شمال تہِ میون، تیٚلہِ چھُ جنوب تہِ میون۔ کیٛازِ؟ عبداللہ ابن عباس، سٲری پٔرِو، رضی اللہ عنہما، اعتکافس بِہِتھ۔ جامع مسجد الفرقان قاضی گُنڈس منٛز نہٕ کینٛہہ۔ جامع مسجد، تتھ مسجد اندر یتھ مسجد بنیاد ترٲو محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ ونان چھِ مسجد نبوی۔ مسجد کیٛاہ چھِ یَس وَنان تَمہِ خٲطرٕ؟ مسجد نبوی وٕچھنہِ گژھان یا مسلمان، فٲنی بنیمٕتۍ فان جانو پان مدیٖنس۔ یہِ چھُ اعتکافس بِہِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شخص آو ملاقاتس اعتکافس دوران۔ کٔمِس؟ عبداللہ ابن عباس رضی اللہ عنہما۔ عبداللہ ابن عباسن ترٲوٕس رویس کُن نظرہ۔ اتہِ وٕچھِن غمٕکۍ آثار۔ کیٛاہ وٕچھِن؟ مسجد کمہِ موٗجوٗب چھُ بناونہٕ یِوان؟ قاضی گُنڈ چھُ سورُے سانہِ کلُک تاج۔ قاضی گُنڈٕکۍ سٲری مُسلمان چھِ سانہِ جسمُک حصہٕ۔ قاضی گُنڈٕکۍ سٲری مُسلمان چھِ سانہِ وجوٗدُک حصہٕ۔ أسۍ چھِ تتھ رشتس منٛز گنٛڈنہٕ آمٕتۍ۔ مثل المؤمنین فی توادہم وتراحمہم وتعاطفہم کمثل الجسد الواحد۔ مثال چھو مومنن ہٕنٛز پانہٕ ؤنۍ محبتس اندر، تعلقاتن اندر، رشتہٕ دٲری اندر، اکہِ جسمٕچ مثال۔ جسمہٕ کِس کُنہِ تہِ تانس اگر تکلیف آسہِ، یہِ چھا تٔتھۍ یوت تانس تکلیف کِنہٕ سٲرسٕے جسمس؟ سٲرسٕے جسمس چھا؟ یِہوٚے چھُ سون رشتہٕ۔ تُہۍ چھِو نہٕ اَسہِ نِش الگ، أسۍ چھِنہٕ تۄہہِ نِش الگ۔ أسۍ ٲسۍ راتھ تہِ اکھ، از تہِ چھِ اکھ۔ دٔپِو انشاءاللہ۔ أسۍ ٲسۍ راتھ تہِ نَمتہٕ ماز، از تہِ چھِ نَمتہٕ۔ مولوی صٲب، تیٚلہِ ییٖتیٛاہ ژٲنٛگۍ تیوٗتاہ گاش، ییٖتیٛاہ ژٲنٛگۍ تیوٗتاہ گاش۔ کیٛازِ راتھ واقعہ کامڑ، ییٚتہِ اکھ بچہِ تہٕ اکھ بچی تتھ حالتس منٛز آیہِ مرنہٕ پتہٕ ریکور کرنہٕ، یۄس حالت انتہٲئی دلدوز ٲس، انتہٲئی دل خراش ٲس، انتہٲئی افسوسناک ٲس، انتہٲئی تشویشناک ٲس۔ کیٛازِ گوٚو میون جوان تہٕ میٲنۍ کوٗر پنٕنۍ حالت امہِ لحاظ پیش کران؟ شاید توٚگ نہٕ مٲلِس تہٕ ماجہِ، شاید توٚگ نہٕ علماہن، شاید توٚگ نہٕ ذمہٕ دارن یِمن پیغام حق و صداقت تمہِ انداز واتناوُن، ییٚمہِ انداز یہِ واتناونٕکۍ ذمہٕ دار آیہِ ٹھہراونہٕ۔ علماء صلحاء ذمہٕ دار۔ یہ دن آج نہیں دیکھنا پڑتا ہے، یہ دن اس وقت بھی ہمیں دیکھنے کو ملا، ییٚلہِ رہبر اعظم اوس، ییٚلہِ رہبر کامل اوس، ییٚلہِ مرشد اعظم اوس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ جوانا، امام احمدن ہُنٛد، مےٚ کُن تھٲیزیو خیال۔ فرماوان، یہِ اوس تیوٗت اخلاقہٕ کِنۍ دوٗر۔ اگر مےٚ گژھِ کانٛہہ کھڑا، پتہٕ ونہِ بہٕ چٮ۪مہٕ شراب، مولوی صٲب، مےٚ چھا پرمیشن؟ میون کیٛاہ آسہِ جواب؟ ژٕ چھُکھ ڈوٚلمُت، ژٕ چھُکھ عقلہِ بغٲر، ژٕ چھُکھ سونٛچہِ بغٲر، ژےٚ چھُے عقلہِ گوٚمُت ناش۔ یی آسہِ میون جواب۔ منٛدچھان چھُکھ نا؟ ژٕ چھُکھ بے حیا، ژٕ چھُکھ مولوی صٲبس ژھانڈان کمیُک اجازت؟ شرابُک اجازت۔ مگر جوان آو ہٹا کٹا، دوٚپُن، "آذن لی بالزنا۔" تس کوٹھس دِیِو بدکٲری ہُنٛد اجازت۔ کیٛاہ دِیِو اجازت؟ فاقبل علیہ القوم فزجروہ۔ یِم رسول اللہ صلی اللہ علیہ وسلمس بغٲر ٲسۍ مجلس اندر۔ زیُٹھ گوٚو زیُٹھ، ییٚلہِ بیٚیہِ زیُٹھ آسہِ محمد رسول اللہ۔ از چھُ جماعتس زیُٹھ الکندی صٲب، سُہ چھُ زیُٹھ۔ از چھُ بیٛاکھ، سُہ چھُ زیُٹھ۔ زیُٹھ چھُ زیُٹھ۔ زِٹھِس چھِ نظر، زِٹھِس چھُ معلوم، زِٹھِس چھِ ویژن، زِٹھِس چھِ حالاتن پٮ۪ٹھ نظر۔ اوے چھِ أسۍ پننٮ۪ن کٲنٛسن ونان، گوٚبرو، یہِ چلاونس منٛز ہٮ۪س، گوٚبرو، فیس بُکس پٮ۪ٹھ کانٛہہ چیٖز وائرل کرنس ہٮ۪س، لاکھ بار سوچنا۔ کہیں اس پوسٹ کو وائرل کرنے پہ وہ حالات پھر سے ہمیں دیکھنے کو نہ ملے، جن حالات سے بمشکل کشمیر اس وقت ان حالات سے نکلنے میں کامیاب و کامران ہوا ہے۔ آج کسی کو جمعیت اہل حدیث جموں کشمیر ضلع اسلام آباد کی طرف سے کوئی پوسٹ خود سے اپلوڈ کرنے کی نہ اجازت تھی، نہ اجازت ہے، نہ اجازت ہوگا۔ زِٹھٮ۪ن سۭتۍ رٲبطہٕ، علماہن سۭتۍ رٲبطہٕ، کیازِ؟ برادری گژھِ نہٕ ٹھیس واتُن، برادری گژھِ نہٕ ٹھیس واتُن کینٛہہ۔ مےٚ کُن تھٲیِو، پتہٕ ونہٕ بہٕ یہِ واپس۔ انصار تہٕ مہاجرین، یِم ٲسۍ غزوس منٛز سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ منافقن ہُنٛد سردار تہِ اوس، تٔمِس اوس ناو عبداللہ بن ابی۔ تٔمۍ دیُت ہُس، تٔمۍ کوٚر ایگو أکِس انصٲری مُسلمانس ہائی لائٹ۔ دوٚپنس، ہتا انہِ وٕ یِم مہاجر مدینہ، وۄنۍ چھُنہٕ یِم پانس بغٲر کٲنٛسے دِوان مُجرٲے۔ ونیامیو مہ دِیِو یِمن پناہ۔ یکدم گٔے انصٲرۍ مسلمان آلو کران، یا اہل الانصار۔ یپٲرۍ گوٚو جذبہٕ تہٕ جوش مہاجرینن، بیٚیہِ مہاجر مسلمانن کوٚر آلو، یا اہل المہاجرین۔ زٕ عظیٖم جمٲژ ہیژاین پانہٕ ؤنۍ کیٛاہ کرٕنۍ؟ لڑٲے حض۔ کیٛاہ کرٕنۍ؟ لڑٲے۔ مگر عزیزو، شفیقو، یہِ آواز وٲژ حجرے مبارکس تام جناب محمد رسول اللہ صلی اللہ علیہ۔ مےٚ کُن تھٲیزیو توجہ۔ پیغمبر کریم صلی اللہ علیہ وسلم آو، ییٚلہِ یہِ آواز بوٗز، یا اہل الانصار، یا اہل المہاجرین، حجرے مبارک منٛز درٛاو یہِ نٮ۪بر، یہِ خٲمہٕ أمۍ سٕنٛدِ خٲطرٕ گاڑنہٕ اوس آمُت۔ فرمونکھ، یہِ آواز چھنہٕ اسلامٕچ آواز، یہِ آواز چھِ جاہلیتٕچ آواز۔ قطعاً چھُنہٕ اجازت اہل حدیثس حنفیس تنقید کرُن۔ قطعاً چھُنہٕ اجازت سلفی گوٚبرس حنفی گوٚبرس سۭتۍ کُنہِ قٕسمُک کانٛہہ مخاصمت چھیڑنُک۔ کوئی اجازت نہیں ہے۔ ہم کل بھی ایک تھے، ایک ہے، ایک رہیں گے۔ ییٚمہِ مسجد ہُنٛد پیغام آسہِ اخوتُک پیغام، برادری ہُنٛد پیغام۔ ییٚتہِ آسہِ نہٕ کُنہِ قٕسمُک برادری ٹھیس، مگر اسلام چھُ تمے انداز واتناوُن، ییٚمہِ انداز یہِ بوو جناب محمد رسول اللہ۔ أمۍ جوانن کیٛاہ مۄنگ اجازت؟ بدکٲری ہُنٛد۔ قوم کیٛاہ ہیژان؟ لڑٲے کرُن، جھگڑٕ کرُن، أمِس چوب دیُن۔ فرموکھ، رک جا، یہ معاملہ اس جوان اور میرے درمیان پایا جاتا ہے، آپ کو بیچ میں ٹانگ اڑانے کی اجازت نہیں ہے۔ دن ہو، اس کو قریب قریب لاؤ، یعنی ہُہ نزدیٖک۔ یُتھُے یہِ نزدیٖک اوٚنُکھ، یکدم سمجھو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اتحبہ لامک؟ گوٚبرو، بدکٲری ہُنٛد اجازت منگن والیو، اگر یِہوٚے اجازت چانہِ ماجہِ متعلق کانٛہہ ژھانڈِ، پسند کرکھا؟ قال لا واللہ جعلنی اللہ فداک۔ دوٚپُن، اللہ تعالیٰ سُنٛد رٔے نہٕ ہرگز پننہِ ماجہِ متعلق کرنہٕ یہِ پسند۔ یہِ اوس اشارہ، ییٚمِس متعلق ژٕ اجازت چھُکھ منگان، سۄ تہِ چھِ کٲنٛسہِ ہٕنٛز موج۔ بیٚنہِ متعلق کرکھا پسند؟ ماسہِ متعلق کرکھا پسند؟ پۄپھِ متعلق کرکھا پسند؟ پرٛٮ۪تھ کُنہِ سوالس اکوے جواب، قال لا واللہ جعلنی اللہ فداک۔ نہ حض، بہٕ چھُسے رۄبہٕ سُنٛد قسم ہاوان، رشتہٕ منٛز نہٕ کٲنٛسہِ متعلق یہِ چیٖز پسند کران بہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، یتھ متعلق ژٕ چھُکھ اجازت منگان، سۄ تہِ آسہِ کٲنٛسہِ ہٕنٛز بیٚنہِ، سۄ تہِ آسہِ کٲنٛسہِ ہٕنٛز ماس، سۄ تہِ آسہِ کٲنٛسہِ ہٕنٛز کوٗر، سۄ تہِ آسہِ کٲنٛسہِ ہٕنٛز پۄپھ۔ دوٚپُن، بس حض بس، کتھ تٔر مےٚ فکرِ۔ وعظ پوٚرُس محمد رسول اللہ۔ از چھُ ضروٗرت بہرارو جوان واپس اننُک۔ انہوکھا؟ انہوکھا؟ شرابس منٛز آوُر واپس اننُک چھُ وٕنکیٚنس ضروٗرت۔ کیازِ؟ پتہ چھنہٕ دریائے جہلمس نِش گژھِ نہٕ پھسلن صرف زٔبِل پورِ کِسٕے جوانس یوت۔ یہِ ہیٚکہِ تٔمِس تہِ گٔژھِتھ یُس وٕنکیٚنس ہٹا کٹا آسہِ۔ کیٛاہ پتہ شام دِیہ پرنہٕ ذاتِ پاکہِ حضرت اللہ۔ گوٚبرو، مےٚ کُن تھٲیِو توجہ۔ امہِ پتہٕ اوٚنُکھ دستِ مبارک، تھووہس کلس پٮ۪ٹھ۔ کٔمۍ تھووُس؟ محمد رسول اللہ صلی اللہ علیہ۔ امہِ پتہٕ کوٚرُکھ دعا، تُہۍ تہِ کٔرِو دعا۔ فرمووُکھ پروردگارس کُن، اللهم طهر قلبه وأحصن فرجه واغفر ذنبه۔ ربا، مےٚ ٲسٕے ییٚمِس جوانس دعوت دِنٕچ ذمہٕ دٲری، مےٚ پوٚرمے أمِس وعظ، مگر بہٕ چھُسے دعا کران، دل چھُ چٲنِس اختیارس اندر، ییٚمِس جوان سٕنٛدِس دلس کٔرزِ تطہیر عطا۔ پھِرکھ نہٕ از قٲضۍ گُنڈ کِس جوانس اسلامس کُن دل، پھِرکھ نہٕ سٲنِس عیالس اسلامس کُن دل، پھِرکھ نہٕ سانٮ۪ن کورٮ۪ن حیاہس کُن دل، پھِرکھ نہٕ سانٮ۪ن ہمشیرن کردارس کُن دل۔ بنایہن نہٕ سون عیال نمازِ گزار، بنایہن نہٕ سون عیال باحیا۔ آمین۔ عبداللہ ابن عباس، مےٚ کُن تھٲیزیو خیال، رضی اللہ عنہما۔ یہِ چھُ اعتکافس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ہتا مےٚ ملاقاتس یِنہٕ والہِ، روے چھُے غمگیٖن، جسم چھُے نہٕ پننِس حالتس اندر، کیٛاہ دلیٖل؟ دوٚپُن، بہٕ حض چھُس قرض دار، مگر قرض چھُم نہٕ نکھے وسان، اے عبداللہ ابن عباس رضی اللہ عنہ۔ عرشہِ والہِ از تہِ آسن واریاہ قرض دار۔ اے قرض نکھٕ والن والہِ پروردگار، سٲنِس قرضس کر حق ادائیگی۔ سون قرض وال نکھٕ، سارنٕے قرض دارن دِ قرض لرزٕ نِش نجات۔ آمین۔ فرمونس، کٔمۍ سُنٛد چھُے قرض؟ فلٲنۍ سُنٛد۔ بہٕ نہ حض چھُس بوہڑان تٔمِس برونٛٹھ کِنۍ تہِ نیرنس۔ مےٚ کٔرتو تُہۍ اورٕ جواب۔ اعتکاف وول ہیٚکیٛاہ بلا شرعی عذر امہِ معتکف جایہِ، اکھ گوٚو معتکف، سُہ گوٚو اعتکاف کرن وول، بیٛاکھ گوٚو معتکف، یتھ جایہِ یہِ بِہِتھ آسہِ، یُس حُجرٕ چھُ آسان، اتھ جایہِ ہیٚکیٛاہ بلا شرعی عذر نٮ۪بر نیرِتھ؟ عبداللہ ابن عباسن کٔرٕس اتھس تھپھ تہٕ دوٚپنس، ول مےٚ سۭتۍ۔ واتنووُن ییٚمۍ سُنٛد قرض اوسُس۔ دوٚپنس، ییٚمِس چھِ واریاہ زیادٕ پریشٲنی۔ بہٕ چھُسے أمۍ سٕنٛدِ بدل أمۍ سٕنٛدِس قرضس ضامن اژان۔ کیٛاہ چھِ اژان؟ ضامن۔ أمِس ووٚنُکھ، ژٕ اوسُکھ اعتکافس، گۄڈٕ مۄکلٲوزِ یِم 10 دۄہ 10 رٲژ، 9 دۄہ 9 رٲژ، پتہٕ گٔژھزِ۔ دوٚپنکھ، تُہۍ چھِو کمزور دعوت کِنۍ، مسجد اَمے خٲطرٕ۔ تُہۍ چھِو کمزور دیٖن سمجھن کِنۍ۔ مےٚ چھُ بوٗزمُت ییٚمے مسجد ہٕنٛدِس امام و خطیب جناب محمد رسول اللہ صلی اللہ علیہ وسلمس نِش، یُس کٲنٛسہِ بٲیِس سۭتۍ نیرِ، یُس بوے کامہِ منٛز آسہِ سٮ۪ٹھاہ زیادٕ پریشان، یہِ گژھِ أمِس کٲم کرنس منٛز ہیلپنگ ہینڈ پیش کران۔ اگر سۭتۍ روزٮ۪س توٚتام، یوٚتام بوے کٲم کرِ مکمل۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، زن کوٚرُتھ مسجد نبویس منٛز اکہِ رٮ۪تُک اعتکاف۔ حجرس منٛز بیہنہٕ سۭتۍ میلہِ ہم 10 رٲژن تہٕ 10 دۄہن ہُنٛد ثواب۔ اعتکاف پھُٹرووُم، قرض دار کوٚرُم قرضہٕ نہِ لرزٕ نِش آزاد۔ 10 رٲژن تہٕ 10 دۄہن ہُنٛد ثواب میلہِ ہم، ییٚلہِ مسجد نبویس منٛز اتھ حجرس منٛز بیہمہٕ ہا۔ یِتھ پٲٹھۍ گوٚو سۭتۍ أمِس قرض دارس قرض خاص نِش۔ امہِ پتہٕ کوٚرُم قرضہٕ نہِ لرزٕ نِش آزاد۔ میٲنِس نامہ اعمالس لیوٚکھ، زن تہِ کوٚرُم مسجد نبویس منٛز أکِس رٮ۪تس اعتکاف۔ اسلام زانُن تہٕ اسلام سمجھُن، یہِ چھا صرف نمازٕے یوت؟ یہِ چھا صرف روزدٔری یوت؟ یہِ چھا صرف حجی یوت؟ یِم یُہُس حجس ممتاز صٲبس سان، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن سان، قٲضۍ گُنڈ کٮ۪ن مُسلمانن سان، سارنٕے بنٲونکھ حج مبروٗر۔ مگر مےٚ کُن تھٲیِو، پتہٕ کرٕ بہٕ اپیل انشاءاللہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان شخص آو، قال رجل إن فلانا، شخصن ووٚن، میٲنِس ہمسایگی منٛز چھِ اکھ خاتوٗن اکھ، سۄ کیٛاہ چھِ کران؟ کثرت صلاتها وصیامها وصدقتها۔ کثرت سان نماز، کثرت سان روزٕ، کثرت سان صدقہٕ خیرات۔ اکٲے قصوٗر چھُس، غیر انها تؤذی جیرانها۔ اکوے قصوٗر چھُس یہِ کہِ ییٚمہِ زیٚوِ سۭتۍ چھِ واتناوان پننِس ہمسایس تکلیف۔ نفل تہِ پران واریاہ، فرض تہِ کران برابر، نفل روزٕ تہِ تھاوان، فرض روزٕ تہِ تھاوان، بیٚیہِ کران صدقہٕ خیرات۔ مگر یہِ کہِ یہِ چھَنہ یہِ ماز لتھڑا اکھ، ماز ٹُکرا اکھ، امہِ زیٚوِ سۭتۍ چھِ ہمسایس واتناوان تکلیف۔ أمِس کیٛاہ حض تُہُنٛد فتوا؟ نماز دی سا فٲیدٕ؟ قال هي في النار۔ فرمووُکھ، نماز گزار ٲسِتھ، روزدار ٲسِتھ، صدقہٕ خیرات کرنہٕ باوجوٗد زالٮ۪س نارِ جہنمس منٛز پروردگار۔ بیٛاکھا، من قلة صيامها وصدقتها وصلاتها۔ نماز تہِ کمٕے، یہِ تہٕ غلط فہمی منٛز گٔژھِو، یعنی نفل نہٕ کینٛہہ، پانٛژھ وقت پران برابر، نفل نہٕ زیادٕ۔ ماہِ رمضان چہِ روزٕ تھاوان برابر، نفل روزٕ نہٕ زیادٕ۔ اگر ژامٕنۍ ژکلہ ہُرٮ۪س، یِہوٚے کران صدقہٕ خیرات، مگر ییٚمہِ زیٚوِ سۭتۍ چھنہٕ ہمساین تکلیف واتناوان، زیٚوِ سۭتۍ چھِ سارنٕے خۄش تھاوان، آسٲیِش تہٕ آرام واتناوان۔ أمِس متعلق قال هي في الجنة۔ یہِ خاتوٗن کٔر جنتی بیان جناب محمد رسول اللہ۔ الراحمون یرحمہم الرحمن۔ قاضی گُنڈُک کُس مُسلمان یژھان مےٚ گژھِ رۄب کرُن رحمت نٲزِل؟ کُس کُس؟ تیٚلہِ سا اتھ تُلِو تھوٚد۔ فرماوان، الراحمون یرحمہم الرحمن، ارحموا من فی الارض یرحمکم من فی السماء۔ یُس یژھان مےٚ گژھِ کرُن پروردگار رحمتُک نزول، رۄب چھُ دپان، زٔمیٖن والٮ۪ن پٮ۪ٹھ کٔرۍزِ رحم و کرمُک کردار پیش، تیٚلہِ کری آسمان وول پنٕنۍ رحمت عطا۔ من لا یرحم لا یرحم۔ یُس نہٕ زٔمیٖن والٮ۪ن پٮ۪ٹھ کرِ رحم، تٔمِس پٮ۪ٹھ کرِ نہٕ آسمان وول رحم۔ یہِ چھُ جامع اہل الحدیث الفرقان بناونُک مقصد۔ ییٚتہِ پٮ۪ٹھ واتناوو انسانیتس رحم و کرمُک کردار، دٔپِو انشاءاللہ۔ انسانیتس نفع، سُہ جوان کرہون تیار، یُس جوان بنگلورُک چھُ، کٲم چھُ کران امریکہس اندر۔ اینول فنکشن ٲس اتھ company, owner of the company ییٚلہِ لیکچر کرنہِ ووٚتھ، أمِس کوٚرُکھ سوال، "What you have achieved in this year?" ژےٚ کیٛاہ کوٚرُتھ ییٚمہِ کمپنی ذٔریعہٕ یتھ ؤریس منٛز حٲصِل؟ I have got a young one from Bangalore. مےٚ لوٚب یتھ ؤریس اندر صرف اکھ جوان اکھ، فرام بنگلور، انڈیا۔ کتہِ پٮ۪ٹھ چھُ سُہ؟ بنگلور پٮ۪ٹھ، ہندوستان پٮ۪ٹھ۔ ییٚمۍ میانہِ لوسمہٕ چشمہٕ کھوجہِ۔ I salute him and also salute Islam. بہٕ اوسُس وُنیُک تام ونان، اسلام چھُ میانہِ خٲطرٕ ان ایکسپٹیبل، مسلمان چھُ میانہِ خٲطرٕ ان ایکسپٹیبل، مگر nowadays I salute Islam, also Muslims and this young boy. کیازِ؟ أمۍ ہوو مےٚ امریکہس منٛز سُہ کردار تہٕ گفتار یۄس مےٚ اسلامٕچ تصویر ٲس پیش کرنہٕ آمٕژ، سۄ ٲس سٲرٕے غلط۔ اسلام چھُ راتھ تہِ مبارکبادی ہُنٛد حقدار، مسلمان چھُ از تہِ مبارکبادی ہُنٛد حقدار۔ مسلمان چھُ راتھ تہِ ایپریشیبل، از تہِ ایپریشیبل۔ مسلمان چھُ انسانیت خٲطرٕ عینِ نفع، عینِ خیر۔ یہِ خیر واتناونہٕ خٲطرٕ چھُ ضروٗری اسلامُک صحیح تعارف گژھِ أمِس مسلمانس تام تہٕ انسانس تام واتناونہٕ۔ جامع اہل الحدیث الفرقان کہِ حوالہٕ چھِ أسۍ وعدٕ کران، ییٚتہِ پٮ۪ٹھ آسہِ اسلامُک رحم و کرمُک پروگرام انسانیت خٲطرٕ عام، انشاءاللہ۔ تِم نفوس قدوسی یِن اکہِ اکہِ ہائی لائٹ کرنہٕ، یِمن أسۍ ونان چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمو یہِ کردار تیُتھ کوٚر پیش، یِمو یہِ گفتار تیُتھ کوٚر پیش، غار گٔے وننہٕ خٲطرٕ تیار۔ To the Arab nation, it was birth from darkness into light. یُس عرب انہِ گٹہِ منٛز اوس، یہِ عرب لوٚگ نپ نپ کرنہِ۔ سبب بنیو ابا بکر صدیق رضی اللہ، سبب بنیو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مےٚ کُن تھٲیِو توجہ۔ تۄہہِ چھو پتہ، اسلامٕچ اکھ لٔنڈ تہٕ اکھ برانچ چھُ اسلٲمی معیشت، اکانومی۔ اتھ متعلق چھِ قاضی ابو یوسف صٲبن لیچھمٕژ کتاب، تتھ چھُ ناو کتاب الخراج۔ کیٛاہ چھُس ناو؟ کتاب الخراج۔ أتھۍ منٛز ونان، فاروق اعظم چھُ خلیفہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یہود چھُ کشکول ہٮ۪تھ، بیچھن بانہٕ ہٮ۪تھ مدینہ کہِ بازرٕ مٔنٛزۍ پکان، ترٲیِو کینٛژھا فی سبیل اللہ۔ فاروق اعظمس پیٚیہِ نظر رضی اللہ تعالیٰ، میٲنۍ دورِ خلافت تہٕ ژٕ بیچھن، یہِ کیٛاہ دلیل؟ دوٚپنس، بیچھنا؟ دوٚپنس، کۄٹھیو دیُت جواب، بینٲیی گٔے کمزور، عیال چھُ نابالغ تہٕ معصوم، اسلٲمی حکومتس کُن چھُم پٮ۪وان جزیہ برُن، سُہ تہِ چھُم نہٕ کماونُک طاقت، بیٚیہِ چھُم عیال تہِ پٮ۪وان پالُن، مےٚ چھُنہٕ بیچھنہٕ بغٲر چارے۔ تھپھ کٔرٕس فاروق اعظمن، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمونس، ولہٕ مسلمانن ہٕنٛدِس بیت المالس کُن نِمتھ۔ اتہِ اوٚنُن بیت المالُک انچارج۔ دوٚپنس، یہ کہاں کا انصاف ہے؟ جوانی میں ہمیں جزیہ دے اور بڑھاپے میں ہم اس کا خیال نہ رکھیں۔ میرے نزدیک یہ اسلام نہیں سکھاتا ہے۔ اسلام ونان، یُس جوانی گُزارِ یہود ٲسِتھ مسلمانن جزیہ دِنس منٛز، تٔمِس ترٛایہِ نہٕ اسلام تہٕ اسلامُک زیُٹھ بُجرس منٛز بے یارو۔ فاروق اعظم چھُے ونان، سٲری پٔرِو رضی اللہ تعالیٰ، دپان چھُے، رٮ۪تہٕ وادٕ کٔرۍ زِ اسلٲمی بیت المالہٕ منٛز ییٚمِس یہوٗدِس تیوٗتاہ رقم جٲری، یہِ گژھِ پان تہِ ہٮ۪کُن پٲلِتھ تہٕ عیال تہِ ہٮ۪کُن پٲلِتھ۔ یہِ پیغام چھُ ییٚمہِ مسجدِ ہُنٛد۔ ییٚتہِ آسہِ نہٕ غٲر مسلمس کُنہِ قٕسمُک تکلیف، مسلمان سٕنٛز چھَنہٕ کتھٕے۔ یِم نفوس قدوسی یِن اکہِ اکہِ ہائی لائٹ کرنہٕ، یۄس آز غلط فہمی چھِ پھٔہلاونہٕ یِوان ابا بکر صدیقس متعلق۔ یِم غلط افکارن ہٕنٛدۍ شکار چھِ گٔمٕتۍ جوان، تِمن یی باونہٕ ابا بکر صدیق سُنٛد عدل کیٛاہ اوس، انصاف کیٛاہ اوس، کردار کیٛاہ اوس، گفتار کیٛاہ اوس، رفتار کیٛاہ اوس، اخلاق کیٛاہ اوس۔ یِمن متعلق یۄس غلط فہمی، سۄ سٲرٕے دوٗر کرنہٕ۔ ییٚتہِ گژھِ اعلان انشاءاللہ، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ نَیہِ سر کرو پننِس پانس تجدید عہد۔ از چھُ اسہِ تۄہہِ تہٕ مےٚ انشاءاللہ قٲضۍ گُنڈس اندر رۄب سٕنٛدِ فضل و کرمہٕ سۭتۍ مسجد جامع اہل الحدیث الفرقان تعمیٖر کرُن۔ یُس یُس ونان کرہون، سُہ تُلہِ اتھٕ تھوٚد انشاءاللہ۔ ؤنۍ تو گۄڈٕنیُک لچھ رۄپیہِ کُس دِیہِ؟ گۄڈٕنیُک لچھ، گۄڈٕنِکۍ 50,000، گۄڈٕنِکۍ 20,000، گۄڈٕنِکۍ 10,000، گۄڈٕنِکۍ 2 لچھ۔ اہن حض۔ ماسٹر جی، أکِس منٹس تھوٚد۔ کوٗتاہ؟ 10,000۔ یہِ چھُ مےٚ روزان براہ۔ الحمدللہ، کھُلہِ، براہ کھُلہِ۔ گۄڈٕنِکۍ 10,000 ماسٹر جی۔ کوٗتاہ؟ 10,000۔ نذیر احمد 10,000۔ شیراز احمد 10,000۔ رئیس صٲب 5,000۔ سٲری مسلمان، بہٕ وٕچھ اکھ دٲر۔ ہا؟ کٔژ ساس؟ 2,000۔ أتھی گٔژھِو، أتھی۔ 5,000۔ الحمدللہ۔ جی۔ 1 لچھ۔ ارشاد صٲب 1 لچھ۔ پٔرِو الحمدللہ۔ الحمدللہ۔ رفیق سرور لون 1 لچھ۔ رفیق سرور لون 1 لچھ۔ پٔرِو الحمدللہ۔ گٔے 2 لچھ۔ اہن حض۔ محمد ایوب گنئی، محمد ایوب گنئی نوپورہ۔ ہاں؟ 10,000 پنُن محترم، رب کٔرنکھ قبول۔ 5,000۔ الحمدللہ۔ محمد ایوب گنئی۔ محمد ایوب گنئی۔ 1 لچھ۔ 1 لچھ۔ الحمدللہ رب العالمین۔ 3 لچھ۔ ترٛےٚ مسلمان گٔے 3 لچھ دِوان۔ الحمدللہ رب العالمین۔ ہاں؟ بیٚیہِ چھِ خوشخبری، ناظمِ ضلع حمید اللہ غنائی لڑگو، ییٚمِس الحمدللہ یُہُس آیہِ عظیٖم ذمہٕ دٲری پھیٚکٮ۪ن پٮ۪ٹھ نظامت، یعنی ناظم بنے یِم کتھ ضلع کُلگامس، یِم دپان مےٚ چھِ یتھ بستی سۭتۍ رشتہٕ عظیٖم، مےٚ چھِ بچی یتھ علاقس اندر دِژمٕژ، تٔمِس چھِ قدر تہٕ منزلت تھٲومٕژ ربن۔ سۄ چھِ الحمدللہ عالمہ، تٔمۍ سٕنٛدِس عزتس دُبالہ کرنہٕ خٲطرٕ 1 لچھ رۄپیہِ۔ پٔرِو الحمدللہ، الحمدللہ۔ یِم گوٚبٕرۍ، یِم وٕنۍ نونِحال، یِمو ؤریس بِگوٲر جمع کٔرِتھ، 6 رٮ۪تن بِگوٲر جمع کٔرِتھ، یتھ جامع اہل الحدیث الفرقانس کوٚر پنُن تعاوُن پیش۔ پٔرِو سٲری اللہ اکبر، اللہ اکبر۔ یِم گوٚبٕرۍ بنن سانہِ مستقبلٕچ ضمانت، سانہِ مستقبلٕکۍ نونِحال، سٲنِس مِشنس برونٛہہ پکناون وٲلۍ، بنٲونکھ پننٮ۪ن والدینن تہٕ سانٮ۪ن أچھن ہُنٛد شہجار۔ آمین یا رب العالمین۔ یِم گٔے نقد مسلمان، وٕنہِ چھِنہٕ 50,000 وۄتھ نہٕ کٕہٕنۍ تھوٚد، لچھ ووٚتھ، 50,000 وۄتھن 10 نفر تھوٚد، گۄڈٕنیُک 50,000۔ بہٕ وٕچھٕ کُس مسلمان وۄتھِ یُس گۄڈٕنِکۍ 50,000 دی، انشاءاللہ گۄڈٕنِکۍ 30,000 دی رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ پتہٕ ونہٕ بہٕ میٹیریل انشاءاللہ۔ گۄڈٕ گٔے نقد 4 لچھ گٔے، بیٚیہِ گٔے ییٚتھٮ۪نَس 10,000، 15,000، 5,000، یہِ تہِ آسہٕ لچھ، گٔے 5 لچھ، قریباً گٔے 5 لچھ۔ وٕنکیٚنَس چھِ جمع کرٕنۍ قریباً 32 لچھ۔ محمد یونس پرے 50,000، گٔے 5.5۔ پٔرِو الحمدللہ۔ رب کٔرِن یِہُنٛد نذرانہٕ قبول۔ رب العالمین کٔرِنکھ خیر و برکت۔ یہِ بچہِ دِوان 500 رۄپیہِ۔ رب کٔرِن یِہُنٛد نذرانہٕ قبول۔ 5.5 آیہِ، 32 وٲلِو 5.5، اتہِ کٔژ روٗدۍ؟ 27.5، 27.5 ہٕنٛدِ خٲطرٕ وۄتھن مسلمان تھوٚد، 50,000 خٲطرٕ وۄتھن 10 10 مسلمان تھوٚد، یِمن رب العالمینن یٲری چھِ کٔرمٕژ۔ امہِ پتہٕ کرو میٹیریل۔ ہاں؟ عبدالرشید بیگ 10,000، رب کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرِنکھ آباد۔ آذان ہلال 10,000، رب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرِنکھ آباد۔ شازیہ بانو بایہامہ 40,000، رب کٔرِن یِہُنٛد نذرانہٕ قبول۔ مستورات یِم زن اَسہِ چھِ، تِم تہِ کرن تتھنس انشاءاللہ۔ عبدالحمید میر بایہامہ 20,000۔ محبوبہ گولڈن رنگ، اللہ تعالیٰ کٔرنکھ سارنٕے قبول۔ کیش فرام لیڈیز 88,290، قریباً آیہِ یِم قریباً 8 لچھ رۄپیہِ وٕنیُک تامتھ یہِ ہٮ۪تھ۔ قریباً۔ شاہینہ دولت آباد گولڈن رنگ، پروردگار کٔرِن 10,000 پنٕنۍ محترم، رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبول، دین و دنیا کٔرِنکھ آباد۔ بٮ۪ماردٲری چھِ واریاہ، یتھ اندر اسہِ صدر تحصیلس تہِ چھِ بچہِ بٮ۪مار، گرِکۍ بٮ۪مار، تِمن تہِ شفایہِ کاملہ، ییٚمہِ علاقہٕ کٮ۪ن سارنٕے بٮ۪مارن سان۔ وُنہِ گٔے قریباً 8 لچھ، 8.5 لچھ رۄپیہِ جمع۔ یہِ چھُنہٕ کٲفی کینٛہہ، اسہِ چھِ کرٕنۍ قریباً 30 لچھ پٮ۪ٹھ 32 لچھ رۄپیہِ جمع۔ بہٕ ونہٕ، اسہِ چھُ 100 کوینٹل ششتٕر۔ گۄڈٕنیُک کوینٹل کُس دِیہِ؟ ہاں گوٚبُر میون، یہِ گوٚبُر چھُ دپان، میٲنۍ تہِ گٔے بِگوار، رب العالمین کٔرِن ییٚمِس میٲنِس گوٚبرس یہِ نذرانہٕ پننہِ دربارٕ قبول، ییٚمِس بنٲیِن صالحہ، ییٚمِس بنٲیِن متقیہ، ییٚمِس بنٲیِن مسلمہ، ییٚمِس بنٲیِن مومنہ، ییٚمِس بنٲیِن عالمہ۔ یہِ بٔنِن پننٮ۪ن والدینن ہٕنٛدِ خٲطرٕ توشے آخرت، صدقہ جاریہ۔ یِمن بچن ہٲیِن دینُک تہٕ اسلامُک بہار، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بچن سان۔ یہِ گوٚو نقد قریباً 8 لچھ رۄپیہِ۔ اسہِ چھِ یۄس ڈیٹیل اسہِ چھِ، اتھ منٛز چھِ اسہِ قریباً 100 کوینٹل ششتٕر کرُن جمع۔ کروا؟ گۄڈٕنیُک کوینٹل گوٚو میون، گۄڈٕنیُک کوینٹل۔ دوٚیِم گوٚو عباس صٲبُن۔ کٔژ؟ 3 کوینٹل۔ اہن حظ۔ ممتاز صٲبُن اکھ، گٔے ژور۔ اہن حظ۔ 100 کوینٹل، 100 نفر وۄتھن تھوٚد۔ یہِ تہِ مجموعہ منٛز 100 نفر نہ تھوٚد وۄتھُن، یہ ہمارے لیے ایک امتحان سے کم نہیں ہے۔ کھڑا گٔژھِو، 1 کوینٹل پنُن محترم۔ ژور تہٕ زٕ گٔے شےٚ، شےٚ تہٕ گٔے ستھ، 7 کوینٹل آیہِ۔ 100 کوینٹل چھُ کرُن جمع۔ 100 مسلمان گژھن، یِم جوان چھِ تِم تہِ گژھن کھڑا، یِم ماجہِ چھِ تِم تہِ سوزن لسٹ، یِم بُزرگ چھِ تِم تہِ سوزن لسٹ۔ کانٛہہ دپہِ میٲنۍ گٔے 10 کوینٹل، کانٛہہ دپہِ میٲنۍ گٔے 15 کوینٹل، کانٛہہ دپہِ میٲنۍ گٔے 5 کوینٹل۔ 100 کوینٹل کرو مکمل انشاءاللہ۔ رب کرِ پننِس رحم و کرمس اندر جاے۔ بہٕ وٕچھ کُس مسلمان دی یتھ مجموعہس اندر جامع اہل حدیث الفرقان۔ 2 کوینٹل گٔے قریباً شےٚ تہٕ زٕ ٲٹھ، 8 کوینٹل آیہِ، 8 کوینٹل۔ وۄنۍ گژھِ اکھ نفر تھوٚد، یُس دپہِ میٲنۍ گٔے 10، بیٛاکھ دپہِ میٲنۍ گٔے پانٛژھ، بیٛاکھ دپہِ میٲنۍ گٔے ژور۔ خواتیٖنو منٛز بیٛاکھ خاتوٗن دپان 1 کوینٹل، گٔے 9 کوینٹل۔ 9 تہٕ 2 گٔے 11، 11 تہٕ 10 گٔے، 11 تہٕ 10 گٔے 21، 21 کوینٹل آیہِ، 21 کوینٹل۔ بیٚیہِ تہِ وۄتھن 10 کوینٹل وٲلۍ تھوٚد، 5 کوینٹل وٲلۍ تھوٚد۔ بیان کوٚر محمد رسول۔ فیاض احمد، گٔے 22 کوینٹل، 1 کوینٹل دِوان فیاض صٲب، یہِ نذرانہٕ کٔرنکھ قبول۔ ہاں؟ اکھ گٲڑۍ فُل ششتٕر، اکھ گٲڑۍ فُل۔ اکھ گٲڑۍ فُل ششتٕر۔ پٔرِو الحمدللہ۔ آوا برابر؟ آو۔ پٔرِو الحمدللہ۔ 600 چھِ سۄبراوٕنۍ سیٖمنٹ بیگ۔ 600۔ گۄڈٕنِکۍ پانٛژھ گٔے میٲنۍ۔ گۄڈٕنِکۍ پانٛژھ۔ 100 بیگ کُس دی؟ نہ، تھوٚد ؤتھِو، تھوٚد وۄتھنس تہِ اجر۔ 50 تہٕ پانٛژھ گٔے 55۔ کٔژ حظ؟ پانٛژھ۔ گٔے 60۔ ہاں؟ 10 گٔے 70۔ پانٛژھ گٔے 75۔ 75۔ 100 کُس دی؟ فیاض احمد، 10 بیگ۔ 75، 10، 85۔ 100 دِن پٔتۍ کِنۍ کینٛہہ مُسلمان۔ کوٗتاہ؟ اکھ گٲڑۍ، اکھ گٲڑۍ۔ 100 گٔے 175۔ پٔرِو الحمدللہ۔ 175۔ کٔژ حظ؟ 10 گٔے 185۔ 185۔ 200 روٗدۍ 15 پرٕ۔ 15 کُس دی؟ 15۔ 15 کٔژ؟ پانٛژھ گٔے 90۔ تُہۍ کٔژ؟ 10 گٔے 200۔ وۄنۍ روٗدۍ کٔژ حظ؟ ہاں؟ پانٛژھ گٔے 205۔ پانٛژھ عباس صٲب گٔے 210۔ 210۔ 10 گٔے 220۔ 220۔ 220۔ 225۔ 225۔ 235۔ 235 آیہِ۔ 50 کُس دی بیٚیہِ؟ کٔژ حظ؟ پانٛژھ گٔے 240۔ 240 کٔژ حظ؟ 50۔ 240 تہٕ 50 گٔے 290۔ 290۔ 10 پٔتۍ کِنۍ گٔے 300۔ 300۔ اہن حظ۔ کٔژ حظ؟ تَلہٕ حض یِمو سیٖمٹھ ووٚن، تِم گژھن کھڑا أکِس مِنٹَس رۄب سٕنٛدِ رضا خٲطرٕ۔ یِمو سیٖمٹُک اعلان کوٚر، تِم گژھن کھڑا۔ کۭتیاہ آیہِ؟ 300 بیگ آیہِ۔ 100 بِہِو حض، رۄب کٔرنو قبوٗل پننہِ دربار۔ 300 بیگ آیہِ۔ ششتٕر تہِ آو، 300 بیگ سیٖمٹھ۔ 400 کرو وٕنکیٚس جمع۔ 200 تھاوو دوٚیمِس فیزس۔ 100 روٗد وۄنۍ پرٕ۔ 100 بیگ کُس دی؟ 300 آیہِ، 100 بیگ چھُ پرٕ۔ 20 مُسلمان وۄتھن تھوٚد پانٛژھ پانٛژھ بیگ۔ 20 مُسلمان پانٛژھ پانٛژھ بیگ دِنہٕ خٲطرٕ۔ اہن حض۔ کٔژ سا گوٚبُر؟ کُس حض؟ ہاں گوٚبُر۔ پانٛژھ گٔے 300 تہٕ پانٛژھ۔ وۄنۍ روٗد 95 بیگ۔ 95 گٔے بیٚیہِ، گٔے 310۔ 310، 315، 320، 320، 320، 325، 325۔ اہن حض۔ کٔژ حض؟ 330، 335، 345، 350، 360۔ وۄنۍ روٗد 40 بیگ۔ 10، 350۔ کوٗتاہ؟ 360، 360۔ سورُے چھُ مےٚ تھاوُن۔ پانہٕ چھِو نہٕ گٔنٛزراوان تہِ کِہیٖنۍ۔ اللہ تعالیٰ کٔرِنو ہدایت۔ 360، 360، 365۔ وۄنۍ روٗدۍ پانٛژھ، کٔژ حض؟ 35، 35 بیگ۔ گٔے 370، 370، 375۔ اہن حض، 375۔ وۄنۍ روٗدۍ 25 بیگ 400 پرٕ۔ 25 بیگ۔ گٔے 360، 360۔ ہاں؟ پانٛژھ پٔٹۍ ٹیٖن، پانٛژھ پٔٹۍ ٹیٖن تہٕ 160 بیگ۔ یِم کتہِ پٮ۪ٹھ چھِ؟ یِم کتہِ پٮ۪ٹھ چھِ؟ اچھا۔ 160 بیگ دِوان اکوے، پٔرِو الحمدللہ۔ گٔے 400، گٔے 500 تہٕ 560۔ وۄنۍ کرو 600 تیٚلہِ برابر، 40 روٗدۍ پرٕ۔ 600 کرو برابر، 40۔ نہ حض تھوٚد 10، گٔے 370، 375، 365۔ وۄنۍ روٗدۍ 15 بیگ۔ 10 بیگ، 595۔ وۄنۍ روٗدۍ پانٛژھ بیگ۔ 10 گٔے 600، 605، 615۔ الحمدللہ۔ بیٚیہِ چھِ ٹیٖن، الحمدللہ، 50 60۔ ٹیٖن دِوان اکوے 160 بیگ سیٖمٹھ، بیٚیہِ ٹیٖن 150، ٹیٖن شیٖٹ، الحمدللہ۔ ششتٕر تہِ آو، سیٖمٹھ تہِ آو۔ وۄنۍ چھِ اَسہِ دارِ 16، دارِ 16۔ گۄڈٕنِچ دٲر کُس دی؟ گۄڈٕنِچ دٲر۔ 10 بیگ کرو انشاءاللہ۔ دارِ 16۔ ہاں، یپٲرۍ۔ شوکت صٲب، پٔتۍ کِنۍ تھٲیِو نظر۔ دارِ 16، گۄڈٕنِچ دٲر کُس دی؟ یہِ کیٛاہ ووت پنُن؟ کھڑا روٗزِو، دارِ وارِ روٗزِو کھڑا۔ زٕ، تہٕ گٔے ترٛےٚ۔ وۄنۍ روٗزۍ 13 دارِ۔ گٔے ژور۔ ژور کٔژ؟ گٔے پانٛژھ۔ پانٛژھ تہٕ گٔے شےٚ۔ وۄنۍ روٗدۍ اَسہِ 10 دارِ۔ 10 داریو خٲطرٕ 10 مُسلمان۔ 10، تُہۍ بِہِو گوٚبرا پتھر۔ بِہِو سا گوٚبرۍ پتھر۔ 10 دارٮ۪ن ہٕنٛدِ خٲطرٕ 10 مُسلمان۔ شےٚ دارِ آیہِ، 10 دارِ روزٕ پرٕ۔ 10 داریو خٲطرٕ گژھن 10 مُسلمان۔ کانٛہہ دپہِ پانٛژھ گٔے میانہِ، کانٛہہ دپہِ ژور گٔے میانہِ۔ 10 دارِ روزٕ وۄنۍ۔ شےٚ آیہِ، 10 داریو خٲطرٕ گژھن 10 مُسلمان کھڑا۔ کٔژ حض؟ اکھ گٔے 11۔ ستھ، ستھ، ستھ۔ اہن حض، کٔژ حض؟ یپٲرۍ۔ ستھ آیہِ۔ وۄنۍ کٔژ روز؟ نو دارِ۔ نوو خٲطرٕ کُس مُسلمان گژھِ یُس زٕ دی، ترٛےٚ دی، ژور دی؟ اہن حض، گوٚبرا، ژےٚ تُلُتھ اَکہِ لٹہِ اَتھٕ تھوٚد۔ اکھ دٲر، زٕ دارِ، ترٛےٚ دارِ کُس دی؟ نو دارِ روز پرٕ، ستھ آیہِ۔ نو داریو خٲطرٕ گژھن نو مُسلمان کھڑا۔ اکھ، الحمدللہ، وۄنۍ روز ٲٹھ۔ ٲٹھ آیہِ، ٲٹھ روز پرٕ۔ ٲٹھ مُسلمان گژھن کھڑا۔ ٲٹھ مُسلمان۔ کٔژ حض؟ اکھ گٔے، وۄنۍ روز ستھ۔ ہاں؟ شےٚ روزا؟ نہ، نہ۔ ستھ روز۔ نو تہِ آیہِ۔ وۄنۍ روز شاید ستھ دارِ پرٕ۔ نو دارِ آیہِ۔ تَلہٕ حض دارِ وٲلۍ ؤتھِو تھوٚد۔ دٲر ییٚمۍ ییٚمۍ وعدٕ کوٚر رۄب سٕنٛدِ رضا خٲطرٕ۔ غلام نبی گوٚو اکھ، پنُن محترم گٔے زٕ، بیٚیہِ یِم بچہِ۔ تُہۍ کٔژ گوٚبٕرۍ؟ اکھ گٔے ترٛےٚ، ترٛےٚ، ترٛےٚ تہٕ پٔتۍ کِنۍ تُلے أکۍ، گٔے ژور، ژور بیٚیہِ گوٚو پنُن محترم، گٔے پانٛژھ، پانٛژھ تہٕ گٔے شےٚ، شےٚ بیٚیہِ کُس؟ دارِ وٲلۍ کٔرۍتو پنُن پان اتھٕ تھوٚد پیش۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو۔ نو آیہِ۔ وۄنۍ روز کٔژ؟ ستھ دارِ۔ ستن دارٮ۪ن ہٕنٛدِ خٲطرٕ گژھن ستھ مُسلمان کھڑا۔ اکھ کم از کم گژھِ آز نمازِ خٲطرٕ گژھٕنۍ جامع اہل الحدیث الفرقان تیار۔ ستھ دارِ روز پرٕ، ستھ مُسلمان گژھن کھڑا انشاءاللہ رب العالمین سٕنٛدِ رضامندی خٲطرٕ۔ رب کرکھ پننِس رحم و کرمس اندر جاے۔ اللہ تعالیٰ رچھکھ آفات و بلیاتو نِش، خیر و برکتس اندر کرکھ جاے۔ بیٚیہِ چھِ دروازٕ تہِ قریباً شےٚ، دروازٕ چھِ شےٚ، امہِ خٲطرٕ گژھن شےٚ مُسلمان۔ یِم دروازٕ شیٚیو خٲطرٕ۔ دارِ روز کٔژ؟ ستھ پرِ۔ ستھ دارِ۔ تلہ ستھ مُسلمان گٔژھِو ستو داریو خٲطرٕ یا گٔژھِن اکوے مُسلمان کھڑا۔ ییٚتہِ چھِ تِم چھُپے رُستُم یِم اکوے ہیٚکن 10 10 دارِ دِتھ۔ بہٕ وٕچھ ستو داریو خٲطرٕ کُس مُسلمان کرِ پنُن پان وفادار پیش۔ بیٚیہِ چھِ دروازٕ شےٚ۔ ہاں؟ پانٛژھ دارِ، پٔرِو الحمدللہ۔ وۄنۍ روز زٕ دارِ۔ دۄیو داریو خٲطرٕ گژھن زٕ مُسلمان۔ زٕ مُسلمان گژھن دۄیو داریو خٲطرٕ کھڑا۔ زٕ دارِ پنُن عزیز شفیق رب العالمین ترٲونکھ جنتٕکۍ ٲٹھوے دروازٕ یلہٕ۔ وۄنۍ روٗدۍ دروازٕ شےٚ، شیٚیو دروازو خٲطرٕ۔ شٮ۪نوَے دروازٕ سجاد صٲب۔ شٮ۪نوَے دروازٕ سجاد صٲب، پٔرِو الحمدللہ، الحمدللہ۔ وۄنۍ روٗدۍ پٕلے 220 شیٖٹ۔ پٕلے چھِ اَسہِ 220 شیٖٹ ضروٗرت۔ بہٕ وٕچھِ 50 شیٖٹ کُس دی، 40 شیٖٹ کُس دی، 100 شیٖٹ کُس دی، یِم کرو جمع۔ تَمہِ پتہٕ کرو انشاءاللہ العزیز بیٚیہِ اکھ آیٹم تہٕ تَمہِ پتہٕ کرو انشاءاللہ رخصت تہٕ دعا رب العالمین سٕنٛدِ رضامندی خٲطرٕ۔ یہِ ٹھٔہر حظ، پٕلے 220 شیٖٹ۔ امہِ خٲطرٕ کُس مُسلمان دی گۄڈٕنِکۍ 50 شیٖٹ، یِم زن اَسہِ سٲرٕے لٔکٕر دِمو أسۍ، سورُے کارخانہٕ اکھ وول دِمو، أسۍ دِمو سٲرٕے لٔکٕر گٔنڈِتھ مُفت۔ دپان لٔکرٕے یوت دِیِو تُہۍ، أسۍ دِمو کارخانہٕ وٲلۍ فری گٔنڈِتھ، چھان مُفت۔ اللہ تعالیٰ کٔرِنس اتھس برکت، کاروبارس برکت، صحتس برکت، عیالس برکت، یتھ جماعتس سان۔ چھان چھِ مُفتٕے کٲم کرنہٕ خٲطرٕ تیار لٔکرِ، مگر اَسہِ چھِ 220 شیٖٹ پٕلے ضروٗرت۔ گۄڈٕنیُک شیٖٹ کُس دی؟ یُس دپہِ اکھ شیٖٹ گوٚو میون، اکھ شیٖٹ، 10 شیٖٹ، 50 شیٖٹ، کُس کرِ تیار؟ اہن حظ۔ کمپنی ناو لیکھ 50 شیٖٹ۔ کمپنی یۄس زن اسہِ پنٕنۍ عزیز چھِ چلاوان، شوکت صٲب تہٕ عمر صٲب، دپان گۄڈٕنِکۍ 50 شیٖٹ گٔے سٲنۍ۔ رب العالمین کٔرِنکھ دِن دُگنی رات چُگنی ترقی عطا۔ وۄنۍ روٗدۍ اسہِ 220 شیٖٹو، اتہِ ؤتھۍ 50، اتہِ کوٗتاہ روٗد؟ 170۔ 170۔ 20 کُس دی؟ کٔژ سا گوٚبرا؟ اکھ۔ اتہِ روٗدۍ وۄنۍ 51 آیہِ، 51۔ 100 شیٖٹ کرو وٕنکیٚنس جمع، 100 کرو دوٚیمِس فیزس اندر۔ 100 شیٖٹ کرو، اسہِ آیہِ 51، وۄنۍ روٗدۍ اسہِ 51 پرٕ۔ 51 شیٖٹن ہٕنٛدِ خٲطرٕ گژھن 51 نفر کھڑا۔ بہٕ وٕچھ کُس گژھِ أمِس بچس پتہٕ دوٚیِم مُسلمان اکھ پٕلے شیٖٹ دِنہٕ خٲطرٕ تیار۔ اکھ پٕلے شیٖٹ۔ اہن حظ۔ کُس چھُ یپٲرۍ؟ گۄڈٕنیُک مُسلمان یُس ییٚمہِ پٕلے شیٖٹ خٲطرٕ گژھِ ییٚتہِ جلسہٕ گاہس منٛز کھڑا۔ پانٛژھ، الحمدللہ، 51 تہٕ پانٛژھ گٔے 56۔ وۄنۍ روٗدۍ اسہِ 46 پرٕ، 44 پرٕ، 44 مُسلمان گژھن جمع 44 شیٖٹو خٲطرٕ۔ جناب، اہن حظ، کٔژ حظ؟ ترٛےٚ، الحمدللہ۔ وۄنۍ کٔژ روٗدۍ؟ 41 شیٖٹو خٲطرٕ گژھن 41 مُسلمان یا 20 مُسلمان زٕ زٕ شیٖٹ دِنہٕ خٲطرٕ تیار۔ گۄڈٕنِکۍ زٕ شیٖٹ کُس دی؟ زٕ، الحمدللہ۔ وۄنۍ روٗدۍ 39۔ 39 خٲطرٕ گژھن بیٚیہِ 19 نفر کھڑا۔ 19 نفر گژھن کھڑا 39 شیٖٹو۔ زٕ، الحمدللہ۔ اللہ تعالیٰ کٔرِنکھ قبوٗل۔ وۄنۍ کٔژ روٗدۍ؟ 37۔ پانٛژھ۔ اتہِ روٗدۍ وۄنۍ 32۔ 32 مُسلمان گژھن کھڑا۔ 32 مسلمان، 32 شیٖٹو خٲطرٕ رب العالمین کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ 32 شیٖٹ چھِ اسہِ پرٕ، زٕ پنُن ماسٹر جی، 10، 10 الحمدللہ، 10 تہٕ زٕ گٔے 12، اتہِ روٗدۍ وۄنۍ 20، 20 شیٖٹ روٗدۍ پرٕ، 20 شیٖٹو خٲطرٕ گژھن 20 مسلمان کھڑا۔ جلدی کٔرِو، اللہ تعالیٰ کَرِوٕ پننہِ رحمت سۭتۍ مالا مال، مغفرت سۭتۍ مالا مال۔ 20 مسلمان گژھن کھڑا، زٕے مسلمان تہِ ہیٚکن 10 10 شیٖٹ وعدٕ کٔرِتھ۔ رب العالمین کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ اہن حظ، کٔژ حظ؟ 10، الحمدللہ۔ 10 یورٕ، الحمدللہ۔ زٕ ہوٚتہِ، الحمدللہ۔ گٔے 102 شیٖٹ، الحمدللہ۔ وۄنۍ روٗد 100، سُہ کرو انشاءاللہ دوٚیمِس فیزس اندر۔ وۄنۍ 10 شیٖٹ تہِ آیہِ، الحمدللہ۔ یِم گٔے 102 میانہِ کیلکولیشن مُطابق۔ یِم زن ریسپٹ بٲگراون وٲلۍ چھِ، تِم بٲگراون ریسپٹ، یِم دِین پنُن ناو تہٕ فون نمبر۔ وۄنۍ چھِ اسہِ مسجد شریفس مایکہِ سسٹم پرٕ۔ مایک کُس دی مسجد شریفس مایک؟ اہن حظ۔ آ، 20 شیٖٹ، الحمدللہ۔ لٔکٕر کۭژاہ چھِ؟ سُہ کُس؟ لٔکٕر دپان مایکہِ برونٛٹھ، دپان مایک انو أسۍ پانے، اسہِ چھِ لٔکٕر 700 فُٹ ضروٗرت، 1 1 فُٹ دِمو، 1 1 فُٹ، 10 10 فُٹ دِمو، 5 5 فُٹ دِمو۔ گۄڈٕنِچ 5 گٔے ضلع جمعیت، گۄڈٕنِچ 5 فُٹ گٔے ضلع جمعیت چہِ، وۄنۍ روز 695۔ 5 حظ تحصیل جمعیت۔ تحصیل جمعیت 5 گٔے 10۔ ہاں، کٔژ حظ؟ 5 گٔے 20۔ گٔے 20۔ 20 تہٕ 5 گٔے 25۔ 5 فُٹ لٔکٕر، 10 10 فُٹ، 50 50 فُٹ، 700 فُٹ کٔرِو مُکمل۔ رب کَرِوٕ پننِس رحم و کرمس اندر جاے۔ 100 فُٹ تہِ ہیٚکہِ کانٛہہ دِتھ۔ یہِ چھِ شاید 700 رۄپیہِ 1 فُٹ شاید۔ ہاں؟ 700 رۄپیہِ 1 فُٹ، 700 رۄپیہِ۔ اَمیُک مطلب گوٚو، اگر 3 فُٹ دِمو، گٔے 2000۔ 2000 رۄپیہِ چھُنہٕ کانٛہہ وٕنکیٚن کِس زمانس اندر مُشکِل۔ اہن حظ، ماسٹر جی دپان، میانہِ گٔے کٔژ؟ 3 فُٹ۔ 3 فُٹ گٔے میانہِ۔ ماسٹر جی یَن کوٚر واریاہ معاونت، رب کٔرنَکھ خٲر و برکتس اندر جاے۔ 3 فُٹ دِتھ، 100 فُٹ کُس دِیہِ؟ تِم گٔے 70,000 گٔے حظ۔ 100 فُٹ۔ تِم گٔے 70,000۔ 50,000 کُس دی لٔکرِ خٲطرٕ؟ 30,000 کُس دی لٔکرِ خٲطرٕ؟ پتہٕ کرو أسۍ ییٚتہِ پٮ۪ٹھ انشاءاللہ العزیز اعلان۔ بہٕ وٕچھ لٔکرِ 700 فُٹ کٔژ گٔے؟ یِم گٔے قریباً 7 لچھ رۄپیہِ۔ یِم چھِنہٕ زیادٕ مُشکِل کینٛہہ مُسلمانن نِش۔ یوٗتاہ بوٚڑ مجموعہ چھُ ییٚتھٮ۪نس۔ رب العالمین کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ وٕنکیٚس آیہِ اَسہِ 25 فُٹ لٔکٕر۔ مےٚ چھِ اُمید 100 فُٹ تہِ دِن، 50 فُٹ تہِ دِن، 30 فُٹ تہِ دِن مُسلمان انشاءاللہ۔ یُس اَسہِ پٔتمِس وعدس منٛز چھِ مُسلمان۔ کٔژ؟ کٔژ حظ؟ 5 فُٹ، نہ، زیادَے پہم گوٚژھ آسُن، زیادَے پہم گوٚژھ آسُن محترم سُنٛد۔ مےٚ ٲس اُمید 100 فُٹ دِن یِم کُنی زٔنۍ انشاءاللہ۔ ہاجرہ بانو تہِ دِوان اکھ سۄنہٕ وَس، رب العالمین کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنَکھ آباد۔ 10 فُٹ الحمدللہ، 25 تہٕ 10 گٔے 35، 35 فُٹ۔ پٔتۍ کِنۍ 10 فُٹ گٔے 45، 45۔ 25 تہٕ 10 گٔے 35 تہٕ 10 گٔے 45 فُٹ، 45 فُٹ۔ وۄنۍ چھِ ہتس اَسہِ 55 پرٕ۔ کٔژ حظ؟ 5۔ اَمیُک مطلب گٔے 55 تہٕ 5 گٔے 60۔ 60 تہٕ 3 گٔے 63۔ 63۔ اہن حظ، 63۔ وۄنۍ چھِ اَمہِ پتہٕ مُسلمان یِم زن انشاءاللہ العزیز، بس لٔکٕر کرو برابر، تَمہِ پتہٕ ہٮ۪مہو نہٕ تۄہہِ کِہیٖنۍ آز۔ آز گوٚو یُتُے کٲفی انشاءاللہ۔ یِم اَسہِ پٔتمِس یہِ حظ یہِ وعدس منٛز چھِ روٗدمٕتۍ واریاہ مُسلمان، یِمو اَسہِ پٔتمِس موقعس پٮ۪ٹھ چھُ وعدٕ کوٚرمُت، تِمن اندر چھِ اَسہِ سیٖمٹس منٛز روٗدمٕتۍ 209 بیگ، بیٚیہِ چھِ روٗزمٕژ ژور گاڑِ اَسہِ سیرِ، بیٚیہِ چھِ روٗزمٕژ زٕ گاڑِ اَسہِ سٮ۪کھ، بیٚیہِ چھِ روٗزمٕژ اَسہِ شِشتٕر 10 کوینٹل، تِمن گژھن ذمہٕ دار انشاءاللہ برونٛہہ کُن۔ یتھ مجموعس اندر ٲسۍ واریاہ سٲنۍ اسلاف آسان، تِم چھِ گُزریمٕتۍ۔ ماسٹر محمد سبحان لون صٲب، بیٚیہِ چھِ ماسٹر گُل محمد وانی صٲب، محمد اقبال وانی کواری گام، ماسٹر عبدالاحد پڈر، محمد احسن ڈار، محمد شعبان بٹ، قاضی عبدالسلام، عبدالرحمان ڈار، عبدالعزیز پرے، اہلیہ غلام نبی پرے، زوجہ نذیر احمد خان، قبر کٔرنکھ پرنور، لحد کٔرنکھ پرنور۔ ہاں؟ 2 فُٹ۔ الحمدللہ رب العالمین، قبول کٔرنو۔ احسان رشید 20,000 رۄپیہِ دِوان، رۄب کٔرِن یِہُنٛد نذرانہٕ قبول۔ عارف مقصود پرے، یِم چھِ شمپور پٮ۪ٹھ 30 بیگ سیمنٹ دِوان، رۄب کٔرِن یِہُنٛد نذرانہٕ قبول۔ یۄس یہِ ڈوزرٕچ کٲم ٲس، سۄ تہِ چھِ یِموٕے کٔرمٕژ۔ رب العالمین ترٲوِنس جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ، اہل و عیالس کٔرنکھ رٲچھ، جوٲنی کٔرنکھ رٲچھ۔ توصیف احمد پرے، یِم چھِ اَسہِ ہٲبلِش پٮ۪ٹھ 10 بیگ سیمنٹ دِوان، رۄب کٔرِن یِہُنٛد نذرانہٕ قبول۔ نٮ۪برٕ کنہِ چھُ مدرسۃ البنات، اتھ ترٲیِو پنُن صدقہٕ خیرات، 100 رۄپیہِ، 1000 رۄپیہِ، 500 رۄپیہِ، رۄب کٔرِوٕ پننِس رحم و کرمس اندر جاے، فضل و احسانس اندر جاے۔ ذمہ دارن ہٕنٛدۍ، علماء کرامن ہٕنٛدۍ، مقررینن ہٕنٛدۍ، سامعینن ہٕنٛدۍ، سارنٕے۔ ہاں؟ یہِ چھُ احسان رشید دپان 20,000 نہٕ کینٛہہ، 30,000 لٔکرِ خٲطرٕ۔ رۄب کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ یِم چھِ نقدٕے دِوان اَسہِ کینٛہہ نذرانہٕ، رۄب کٔرِن یِہُنٛد نذرانہٕ تہِ قبول۔ ہاں؟ تنویر، یہِ چھِ اَسہِ پنٕنۍ ہمشیر، تٔمۍ سٕنٛدِ بدل 1000 رۄپیہِ۔ رۄب کٔرِن تٔمِس جوٲنی رٲچھ، عیالس رٲچھ، خیر و برکتس اندر کٔرنکھ جاے، رحم و کرمس اندر کٔرنکھ جاے۔ سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا، ہمو تہٕ غمو نِش رٔچھنو۔ أسۍ چھِ SHO قاضی گُنڈ، DSP قاضی گُنڈ، ایڈمنسٹریشن، تحصیلدار قاضی گُنڈ، تمام ایڈمنسٹریشنٕکۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، یِمو ییٚتھٮ۪نس یہِ پروگرام کرنس اندر اَسہِ پنُن تعاوُن پیش کوٚر۔ رب العالمین کٔرِن تِمن تہِ خیر و برکتس اندر جاے۔ درسگاہ خٲطرٕ 500 رۄپیہِ، رۄب کٔرِن یِہُنٛد نذرانہٕ قبول۔ اَسہِ اوس واٹرٕچ ضروٗرت، PHE ڈپارٹمنٹٕکۍ چھِ أسۍ سٮ۪ٹھاہ زیادٕ، میونسپلٹی ہٕنٛدۍ چھِ أسۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، پولیسٕکۍ چھِ أسۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن۔ سیسبن حلقہٕ پٮ۪ٹھ تہِ چھُ اَسہِ 19,000 رۄپیہِ واتان، رۄب کٔرِن یِہُنٛد نذرانہٕ تہِ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ بلال احمد 1000 رۄپیہِ، رۄب کٔرِن یِمن تہِ یہِ نذرانہٕ قبول۔ سارنٕے مسلمانن ہٕنٛدۍ چھِ أسۍ مشکوٗر و ممنوٗن، یِمو وعدٕ کوٚر، اگر کٲنٛسہِ ناو آسہِ لیکھنَے، تِم لیکھناون پنُن ناو، بیٚیہِ دِن پنُن فون نمبر۔ نَیہِ رٮ۪تہٕ پٮ۪ٹھ لگہِ مسجد شریفس انشاءاللہ کٲم رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ یِمو ناو لیکھنو، اگر تِمن آسہِ فون نمبر گوٚمُت مشرف، تِم دِن فون نمبر، یِمن ناو چھُ لیکھنَے، تِم انن تشریف، تِم لیکھناین پنُن ناو۔ عادل رشید چھُ دِوان بے اولاد 2000 رۄپیہِ، رۄب کٔرِن تمام بے اولادن اولاد صالح عطا۔ ییٚمہِ علاقہٕ کٮ۪ن تمام بے اولادن، عالمہٕ کٮ۪ن تمام بے اولادن کٔرِن اولاد صالح عطا۔ ہاں؟ سیسمنُک اکھ نوجوان چھُ تتھ سفرس منٛز یتھ منٛز أسۍ ٲسۍ، رۄب کٔرِن تمام جیلن منٛز بند جوانن رہٲیی ہُنٛد سامان، رۄب واتنٲونکھ پننِس اہل و عیالس اندر، رۄب کٔرنکھ پننِس خیر و برکتس اندر جاے۔ أسۍ چھِ سٮ۪ٹھاہ مشکوٗر و ممنوٗن تمام مسلمانن ہٕنٛدۍ۔ محمد اشرف صٲب سوزن 10,000، رۄب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ پنُن بُزرگ اَسہِ نوپور پٮ۪ٹھ، رب العالمین کٔرِن نور صٲبُن یہِ نذرانہٕ تہِ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ ماجن کورٮ۪ن ہٕنٛدۍ، ہاں؟ سیمنٹ بیگ پانٛژھ، پنٕنۍ محترم عبدالوحید صٲب، یِمو ترٲے، رۄب کٔرِن یِمن دیٖن و دُنیا آباد، والد صٲبس تہِ کٔرنکھ صحتِ کٲمل عطا، اہل و عیالس کٔرنکھ رٲچھ۔ أسۍ چھِ شمپور، قٲضۍ گُنڈ، کُلگام، اسلام آباد، سرینگر، پلوامہ، تمام نارتھ، ساؤتھ اور سینٹر کٮ۪ن تمام مسلمانن ہٕنٛدۍ مشکوٗر ممنوٗن، یِمو یور یِتھ یہِ اجتماع کامیاب و کامران بناونس منٛز پنُن کلیدی کردار کوٚر پیش۔ رۄب کٔرِن یِمن یہِ نذرانہٕ قبول۔ محمد یوسف خان صٲب، یِم چھِ ویری ناگ پٮ۪ٹھ 10,000 رۄپیہِ دِوان۔ رۄب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ برادر ویری ناگ سے پچھلے 10 سال سے بے اولاد، رب العالمین کٔرنس اولاد صالح عطا۔ سانٮ۪ن تمام احباب و اقاربن کٔرِن مغفرت، سانٮ۪ن والدینن تہِ کٔرِن مغفرت، تُہنٛدٮ۪ن والدینن تہِ کٔرِن مغفرت۔ بیٚیہِ چھِ شوکت صٲبس گرِکۍ روزان بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، باقٕے بیمارن سان، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان، یِم ہسپتالن منٛز بیمار، تِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ عبدالحمید YK پورہ، یِم چھِ اَسہِ 10,000 رۄپیہِ دِوان۔ رۄب کٔرِن یِمن دیٖن و دُنیا آباد، اہل و عیالس کٔرۍزٮ۪کھ رٲچھ، کامیٲبی تہٕ کامرٲنی اندر کٔرۍزٮ۪کھ جاے، سارنٕے مُسلمانن کٔرِن خیر و برکتس اندر جاے۔ پیٚتُر برادر چھُ شوکت صٲبس بیمار، تِمن کٔرِن عمر صٲب، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ، باقٕے بیمارن سان۔ بیٚیہِ چھِ، یہِ کُس چھُ؟ ساجد احمد، سجاد احمد گنایی شمپورہ پٮ۪ٹھ 5,000 رۄپیہِ دِوان، یِمن کٔرِن یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد، خیر و برکتس اندر۔ خواتیٖنو منٛز چھِ اکھ خاتوٗن بیمار، رۄب کٔرِن تِمن تہِ شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ سارنٕے ہٕنٛدۍ چھِ أسۍ مشکوٗر و ممنوٗن، رۄب تھٲینو پننِس حفاظتس اندر۔ بیٚیہِ ونہٕ بہٕ، اگر کٲنٛسہِ کمٹمنٹ کٔر، ناو چھُس لیکھنَے، فون نمبر چھُس دِنَے، تِمن یِن برونٛہہ کُن تشریٖف، ناو لیکھناین، فون نمبر دِن، رۄب کٔرنو رحم و کرمس اندر جاے۔ وآخر دعوانا أن الحمد لله رب العالمين.